أكملت لكم دينكم از گوٚو کٲمِل دیٖن، نعمت تمام۔ روٗزِو وصیت کوٚر پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم۔ خلقو، لوٗکو، میانہِ بدلہٕ چھُ حضرت علی علیہ السلام۔ یُتھ عزت، یُتھ حرمت، مےٚ ٲسِو رچھان سُے عزت، سُے حرمت، سُے نظر کٔرۍزیو میانہِ بدلہٕ جناب حضرت علی مرتضیٰ علیہ السلام۔ مگر صاحب کلام ودان، کٔتھۍ وصیت بدل کوٚرُس کمٕے زمانَے۔ گٔیو کمٕے۔ وصیت بدل کوٚرہس گٔیاو کمٕے زمانَے۔ کیٛاہ کرن؟ اُمت کیٛاہ کرِ؟ کلمہٕ گوٚو مُسلمان کُس سلوٗک کرن؟ کرن مُسلمانَے کفرانِ نعمت مُسلمان۔ کرن کفرانِ نعمت مُسلمانَے۔ پیغمبر خدایَن کٔر رحلت، پیغمبر خدا درٛاے ییٚمہِ دُنیا۔ اُمتن کٔر سقیفٲیی فکر اختیار، سقیفٲیی خود ساختہٕ خلیفہٕ کٔرِکھ تیار۔ امیر المومنینن روٚٹ 50 ؤری رٔٹنو شیرِ خدا گار۔ 50 ؤرین رٔٹ گار امیر المومنینن۔ ممبر نِش تھووُکھ محروم، محراب نِش تھووُکھ محروم حضرت علی علیہ السلام۔ یِمن 50 ؤرین امیر پیغمبر صٲبنہِ وفات پتہٕ، یِمن 50 ؤرین امیر المومنین فرماوان، میٲنۍ حالت ٲس تِژھٕے، زن تہِ آسہِ کٲنٛسہِ اِنسانس ۂٹِس پٮ۪ٹھ کانٛہہ چیٖز بنٛد گوٚمُت، نہ آسہِ ہٮ۪کان ہیوٚر کھٲلِتھ، نہ آسہِ ہٮ۪کان۔ میٲنۍ حالت ٲس یِمن 50 ؤرین یِژھٕے۔ علی مرتضیٰ سٕنٛدۍ مظلوٗم۔ مُصیٖبتن قبرِ منٛز لرِ لرِ پھِرمُت رسوٗلِ خدا۔ رسوٗلِ خدا سٕنٛز مُصیٖبت۔ فاطمہ زہرا سٕنٛدِ دۄکھ لدن۔ ملک دربان ٲسۍ یتھ۔ فاطمہ زہرا سٕنٛدِ ناوٕ خاص مٲلِس وَنہٕ ہا، یِم ملک دربان ٲسۍ یتھ۔ مگر اکھ چیٖز کٔرِو، تُہۍ تشریٖف۔ بہٕ وَنہٕ اَکہِ لَٹہِ بیٚیہِ۔ پَتہٕ بِہِو مَدان مَدان۔ پَتہٕ بِہِو پَتہٕ۔ اگر یِم مُسلمان قٲری قرآن کلمہٕ گو صرف نارٕ یوت دِہن دروازس جناب زہرا سٕنٛدِس، تیٚلہِ ٲس اکھ کتھ۔ لیکن پننِس پانس مُسلمانن ہُنٛد سرکردٕ ونن وول، پننِس پانس مُسلمانن ہُنٛد زیُٹھ ونن وول، أمۍ کیٛاہ کوٚر؟ اکھ دیُن دروازے حضرت زہرا سٕنٛدِس نار، اکھ دیُن فاطمہ زہرا سٕنٛدِس دروازس نار، بیٚیہِ کٔرٕن اکھ دروازس لتھ۔ ییٚلہِ لتھ کٔرٕن دروازس، یہِ دروازٕ پیوٚو فاطمہ زہراہس۔ فاطمہ زہرا سٕنٛدِ چھۄکہٕ لدٕ۔ ٲسۍ یتھ پَر۔ حضرت زہرا چھِ شفیع۔ یتھ بیمارس کر شفایہِ کاملہ۔ ییٚلہِ خود ساختہٕ خلیفو ییٚلہِ حکوٗمت رٔٹ، گۄڈٕنیُک ظُلم کوٚرُکھ جناب زہراہس پٮ۪ٹھ۔ باغ کوٚرہَکھ غصب، زٔمیٖن کوٚرہَس غصب۔ دستوٗر چھُ، یَس سٕنٛدِس قبضس منٛز زٔمیٖن آسہِ، بیٛاکھ گوٚو زن کرِ دعویٰ، یہِ چھُ سون زٔمیٖن۔ گواہ چھُ ہُمِس بیٚیِس کرٕنۍ پیش، یُس دعویٰ کران چھُ۔ یَس سٕنٛدِس قبضس منٛز زٔمیٖن، أمِس چھِنہٕ گواہ اَنُن۔ یہِ اصوٗلٕے بدلوو۔ دوٚپہَس، یا زہرا، اَسہِ مون، چٲنِسٕے قبضس منٛز چھُ زٔمیٖن، گواہ چھی ژےٚ کرٕنۍ پیش۔ کیٛازِ چھی گواہ کرٕنۍ پیش؟ اَسہِ چھُنہٕ چانہِ کتھِ پٮ۪ٹھ کانٛہہ اعتبار۔ اکھ کوٚر ہس غصب فتک، منٛگہس گواہ بیٚیہِ مٲنۍ۔ کٔرہس ستمن پٮ۪ٹھ ستم۔ گرٕ گٔیہِ جناب زہرا۔ گرِ ؤچھِن بابس رسول خداے سٕنٛز عبا قبا۔ عبا قبا ؤچھِن بابہٕ سٕنٛز۔ جناب زینب چھےٚ لۄکٕٹ۔ حضرت زینب آیس، میٲنۍ دٮ۪د، بابٕنۍ عبا قبا کیٛازِ ؤچھِتھ؟ دوٚپنس، زینب، میون باب اوس اُمتُک ٲخری نبی۔ ییٚلہِ یِم وٕچھن رسول خداے سٕنٛز عبا قبا، یِمن گژھِ احساس۔ یِم دپن، ہے، یہِ چھُ رسول خداے سٕنٛز کوٗر۔ ہے، یہِ نا وَنہِ نہٕ غلط۔ یہِ چھُ رسول خداے سٕنٛز کوٗر۔ یہِ اُمید ٲس نہٕ فاطمہ زہراہس۔ ییٚلہِ یورٕ ژایہِ مسجدِ منٛز جناب زہرا، ظُلمُک اُستاد چھُ پتھر بِہِتھ، اُستاد چھُ فاطمہ زہرا۔ ییٚلہِ اُستاد چھُ حضرت زہرا، دوٚپہس، یا زہرا، ژھۄپہٕ کر، یہِ چھُنہٕ آز چٲنِس باب سُنٛد دیوان خان کینٛہہ۔ یہِ چھُنہٕ چٲنِس باب سُنٛد دیوان خان۔ یہِ چھےٚ سٲنۍ حکوٗمت، یہِ چھِ سٲنۍ حکوٗمت۔ چٲنِس باب سُنٛد دیوان خان چھُنہٕ۔ کیٛاہ کران ذاکر کیٛاہ وَنان؟ تھاو تتھ جایہِ اِستاد بیہان بابو ییٚتہِ اوسُس بیہان۔ تٔتھۍ جایہِ اِستاد، ییٚتہِ ٲسٕس بیہان بابو، ییٚتہِ اوسُس بیہان بابو۔ ییٚلہِ تھٔج حضرت زہرا، اِستاد چھِ حضرت زہرا، باقٕے مُسلمان چھِ پتھر بِہِتھ۔ بہٕ کیٛاہ وَنان، تُہۍ کیٛاہ بوزان؟ فاطمہ زہرا چھِ اِستاد، مُسلمان چھِ پتھر بِہِتھ۔ ییٚلہِ